اکھ صلوات چھِ آمٕژ مفاتیح الجنانس منٛز امام سجاد علیہ الصلوۃ والسلام سٕنٛز۔ سۄ چھُ ووٚنمُت، سۄ گژھِ پرنہِ زوال وِزِ، سۄ گژھِ پرٕنۍ نماز پیشنہٕ پتہٕ۔ تہٕ بیٚیہِ ہسا چھُ آمُت سۄ 15مہِ شبہٕ خٲطرٕ۔ تتھ منٛز چھُ پیغمبر، تتھ چھُ اتھ شہرس متعلق، اتھ رٮ۪تس متعلق امام سجاد علیہ الصلوۃ والسلام ارشاد فرماوان، "هذا شهر نبيك سيد رسلك شعبان الذي حففته منك بالرحمة والرضوان۔" امام سجاد علیہ الصلوۃ والسلام دپان، یُس یہِ رٮ۪تھ چھُ شعبان، یہِ چھُ پروردگارا، یہِ چھُ چٲنِس نبی سُنٛد رٮ۪تھ۔ سید رسلک، یُس چانٮ۪ن تمام رسولن ہُنٛد سردار چھُ، تٔمۍ سُنٛد رٮ۪تھ چھُ۔ شعبان الذي حففته، شعبان، سُہ شعبان یُس وولمُت چھُ چٲنۍ رحمتن تہٕ چٲنۍ رضوانن، یُس وولمُت چھُ رٮ۪تھ۔ اس لیے بڑٕ اہمیت چھِ یتھ رٮ۪تس۔ تہٕ ٲخرس توے ونان، تِکیازِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُنا بوٚڑ شافی، شفیع۔ اللہ تعالیٰ ہن چھُ شفاعتُک منصب بذاتہ دیُتمُت فقط تہٕ فقط پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ اس لیے اتھ صلواتہِ منٛز امام سجاد علیہ الصلوۃ والسلام ارشاد فرمان، "اللهم فأعنا على الاستنان بسنته فيك۔" پروردگارا، مےٚ کٔرۍ زِ مدد تاکہِ پیغمبر سٕنٛز سُنت پالہٕ بہٕ یتھ رٮ۪تس منٛز۔ یِتھ پٲٹھۍ سُہ عبادت اوس کران یتھ رٮ۪تس منٛز، بہٕ تہِ گوٚژھُس تِتھے پٲٹھۍ عبادت۔ یِتھ پٲٹھۍ سُہ روزٕ اوس تھاوان، تِتھے پٲٹھۍ تھاوٕ ہا بہٕ۔ یِتھ پٲٹھۍ سُہ صدقہٕ اوس دِوان، تِتھے پٲٹھۍ۔ یِتھ پٲٹھۍ سُہ دُعا اوس کران، بہٕ کرٕ ہا تِم تِتھے پٲٹھۍ دُعا۔ پروردگارا، مےٚ کر امہِ خٲطرٕ مدد۔ امام سجاد علیہ الصلوۃ والسلام اللہ تعالیٰ سٕے مدد منگان۔ نیل، بیٚیہِ کیٛاہ؟ بیٚیہِ دپان، "ونيل شفاعته لديك۔" اگرے بہٕ پیغمبر سٕنٛدِس رٮ۪تس منٛز پیغمبر سٕنٛدۍ پٲٹھۍ عمل کرٕ، حقیقتاً بنہٕ بہٕ مشمول شفاعت رسول اللہ صلی اللہ علیہ وسلم۔